پانس مولوی چھِ، علامہ چھِ ونان پننِس پانس، تِم ٲسۍ پران کٕمن؟ کیٛاہ یِم رِشوت رٹان، تِمن پران جنازٕ۔ مت پٔرۍتو یِمن مٕکرٮ۪ن جنازٕ۔ السلام علیکم دوستو، کیسے ہو؟ امید ہے آپ سب خیریت سے ہوں گے۔ اللہ تعالیٰ ہم سب کو صحت و سلامت رکھیں۔ یتھ معاشرس منٛز چھِ اکھ بُرٕ کٲم اکھ پھٔہلیمٕژ، یتھ ناو چھِ رِشوت۔ یتھ اسہِ کٲشرٮ۪و ناو تھوٚو چاے۔ ییٚلہِ مُلٲزِمس نِش گژھان چھِ، کُنہِ تہِ ڈپارٹمنٹس منٛز گژھان چھِ، اتہِ چھِنہٕ یِوان آز وننہٕ یہِ کہِ مےٚ دِ سا رِشوت، اتہِ چھِ یِوان مےٚ دِ سا چاے۔ دوٚیِم ناو اتھ تھوٚومُت یِمو، ٹھیٖک چھا؟ وننُک مطلب چھُ مےٚ یہِ، اکھ چھِ یِمن رۄپیہِ لچھ لچھ، رۄپیہِ 50 50 ساس آسان اِنکم گورنمنٹ دِوان یِمن۔ تمہِ پتہٕ چھِ یِم امہِ پتہٕ کھٮ۪وان حرام، أکِس غریٖبس، أکِس مٔزوٗر پیشس چاے رٹان، یتھ ناو چھِ رِشوت۔ اگر یِمن ونو، "تُہۍ کیٛاہ چھِو رِشوت رٹان؟" "أسۍ حظ چھِ رِشوتٕے رٹان، أسۍ چھِ چاے رٹان۔" ہتو پیٚیا عقلہِ تاوان، أتھی آو ونان رِشوت۔ کیٛاہ چھُ غریٖبس سۭتۍ ظُلُم کران؟ ہاں؟ یِہوٚے رِشوت رٹان چھُ، یہِ چاے رٹان چھُ، یہِ دِوان چھُ پننٮ۪ن اولادن، یِم چھِ بنان حرامٕکۍ۔ حرام، حرام کھٮ۪نس پٮ۪ٹھ آسان لٔگۍمٕتۍ۔ اکھ گوٚو حرام ہُہ، یہِ آسہِ ناجٲیز اولاد۔ بیٛاکھ حرام گوٚو یہِ، یِم چھِ ناجٲیز کھٮ۪نہٕ، مطلب پونٛسس پٮ۪ٹھ لٔگۍمٕتۍ۔ حرامس پٮ۪ٹھ لٔگۍمٕتۍ، یتھ ونان أسۍ کٲشِر پٲٹھۍ حرامس پٮ۪ٹھ لٔگۍمٕتۍ۔ میانہِ وننُک مطلب چھُ یہِ، اکھ نفر اکھ، ییٚمۍ مےٚ نِش یہِ شیر کوٚر، ووٚنُن، "مےٚ ہسا لٔگۍ کینٛہہ لچھ رۄپیہِ گورنمنٹ کامہِ، نریگا کٲم ہسا ٲس، مےٚ لٔگۍ کینٛہہ لچھ رۄپیہِ، رۄپیہِ لچھ زٕ ترٛےٚ لٔگۍ مےٚ۔ امہِ پتہٕ مےٚ ہسا ٲس گۄڈٕنِچ لٹہِ یہِ کٲم کرٕنۍ۔ اتھ دورانس مےٚ ہسا لوٚگ اتھ صاف اصل مٹیریل، بہٕ لوٚگُس اتھ لاگان اور بہٕ لوٚگُس اتھ مٹیریل لاگان۔ لاسٹس یُس مےٚ یِمو کینٛہہ لچھ ٲسۍ دِتمٕتۍ اتھ، اگر یہِ کٲم کرکھ۔" بہٕ ہسا گوٚوُس وۄنۍ ڈپارٹمنٹس نِش، گۄڈٕنِچ لٹہِ چھِ أمِس یہِ کٲم کرٕنۍ، أمِس کتہِ چھِ پَے یہِ کَمہِ آیہِ چھِ پٮ۪وان اتھ کرُن، اتھ کَمہِ آیہِ چھِ رۄپیہِ 10 بچان۔ بہرحال، أمۍ ووٚنُس، "کینٛہہ چھُنہٕ پرواے، اگر مےٚ تِمو یوٗتاہ اوس دیُتمُت، مےٚ بنے اتھ منٛز یوٗتاہ، بنیو نہٕ مےٚ، مےٚ بنیو نہٕ، مےٚ گوٚو اتھ منٛز نۄقصانٕے۔" امہِ پتہٕ ووٚتھ یہِ، ووٚنُس، "کینٛہہ چھُنہٕ پرواے، خدمتٕے منٛز چھُ گۄڈٕنیُک یہِ ہیٚچھنہٕ سۭتۍ چھِ یہِ، بیٚیہِ چھِ لوٗکن ہٕنٛز خدمت، کینٛہہ چھُنہٕ پرواے۔" امہِ پتہٕ ووٚتھ یہِ دفترن منٛز کاکد ہٮ۪تھ، مےٚ ہسا کوٚر یہِ کمپلیٖٹ۔ امہِ پتہٕ چھُ أمۍ سُنٛد ونُن، مےٚ ہسا گٔے 50,000 رۄپیہِ ایکسٹرا خرچہٕ چایہِ پٮ۪ٹھ۔ یعنی أکِس مُلٲزِمس ورکرس نِش گژھان، یہِ چھُ وَنان، "دِ سا یوٗتاہ ژٕ۔" بیٚکِس مُلٲزِمس نِش گژھان، "دِ سا ژٕ یوٗتاہ۔" بہٕ حظ گوٚژھُس پونٛسہٕ، بہٕ أمِس دیُتُتھ کیٛازِ؟ ووٚنُن، "اگر نہٕ بہٕ دِمہٕ ہا کینٛہہ، مےٚ گلان ہُم پونٛسہٕ، بہٕ ہسا گژھٕ ہا جٲنۍ تہِ مٲلۍ تہِ۔" أمِس وجہ کیٛاہ؟ ووٚنُن، "بہٕ گوٚوُس مجبوٗر دِنہٕ خٲطرٕ۔" بہرحال، یہِ بِچار گوٚو اَمہِ موٗجوٗب مجبوٗر دِنہٕ خٲطرٕ، کیونکہ أمِس اوس آلریڈی رۄپیہِ لَچھ زٕ ترٛےٚ گٔمٕتۍ اَتھ منٛز۔ اگر نہٕ یہِ دِیہِ ہا، ہُم مُلٲزِم دِہن نہٕ دستخط کٔرِتھ کینٛہہ۔ وۄنۍ ژَٹے یِمَن یہِ FIR، ہاں، وۄنۍ کَرے یِمَن خلاف یہِ۔ أمِس ٲس تَتہِ تہِ پَے، مےٚ لوٗٹُن تَتہِ۔ یِم کَرن مُلٲزِم سُنٛد فیور۔ فیور کرناوُن مُلٲزِم سُنٛد۔ بہتر بہٕ کیٛاہ کرٕ؟ تُہۍ وٕچھِو، أکِس غریٖبَس پٮ۪ٹھ کوٗتاہ ظُلُم چھُ چلان، أکِس غریٖبَس پٮ۪ٹھ کوٗتاہ تشدُد چھُ چلان۔ اے مُلٲزِمو، خدا قہرس کھوژِو، MLAیو، خدا قہرس کھوژِو۔ کیٛاہ چھِو دِوان پننٮ۪ن اولادن؟ دِوان چھِو حرام، حرام چھِو انان زیٖنِتھ، پتہٕ چھِو دِوان۔ یِم شیلانو نہٕ تۄہہِ قبرٕ کینٛہہ، بلکہِ یِم زالنو تۄہہِ قبرٕ زالنو۔ اگر پنٕنۍ اولاد پتھ کُن تھاوو، یِم گژھن قبر شیلاوٕنۍ، مگر یِم زالنو تۄہہِ قبر۔ کیازِ؟ یِمن آسہِ نہٕ سُہ غذہٕے گوٚمُت اندر، ییٚمہِ سۭتۍ تۄہہِ شیلاونو قبر، بلکہِ یِمن چھُ حرام غذا گوٚمُت اندر، یِم زالنو تۄہہِ قبر۔ کیازِ میٲنۍ یہِ کتھ چھِ تھوڑا بہت لگیو تۄہہِ ٹیٚٹھٕے پانس۔ آز چھِ ونان چاے، کانٛہہ تہِ کٲم گژھو، چاے ہسا چاے۔ ہے کوٚرنیا خدا صٲبن قہر، کیٛاہ چاے؟ نتہٕ کٔرنے ہدایت، نتہٕ کٔرنے قہر۔ نبی کائنات صلی اللہ علیہ وسلمو فرمو، یہِ دولت مہ رٔٹِو کینٛہہ، اتھ دولتس چھنہٕ برکت کینٛہہ۔ ژےٚ پٮ۪ٹھ ہا گژھِ نہٕ قہر تہٕ اتہِ کیٛاہ گژھِ؟ اکھ نِکھ ژٕ 50 50، 60 60 ساس رۄپیہِ، 2 2، 3 3 لچھ رۄپیہِ، ژےٚ کتہِ ٲسی سکوٗن؟ ژےٚ چھُے رۄبن سکوٗنٕے نیومُت۔ غریٖبن چھُکھ لوٗٹھ کران، ہاں؟ یِم بِچارٕ ڈپارٹمنٹ منٛز کٲم کران، پتہٕ مٔزوٗرۍ مشقت کران، یِمن نِش چھُکھ ژٕ لوٗٹھ کران۔ خدا قہرس تہِ چھُکھ نہٕ ژٕ کھوژان۔ رۄب سُنٛد عذاب چھُ ژےٚ پٮ۪ٹھ نٲزِل، مگر ژےٚ چھُے نہٕ تران فِکرِ۔ ژٕ گژھکھ اولاد تھاوُن پتھ کُن، اولادِ صالحین، ییٚلہِ یِمن ژٕ اصل غذا دِہکھ، ہاں، مگر ژٕ چھُکھ دِوان یِمن حرام دولت۔ گوٚبرا پارسے، بہٕ اَنہٕ رۄپیہِ، بہٕ کرٕ غریٖبن ظُلم۔ بہٕ کرٕ غریٖبن ظُلم، نیر پارس۔ أمِس بِچارس گژھان کُنہِ کامہِ پٮ۪ٹھ 2 لچھ خرچی، أمِس چھِ آسان ہورٕ آمٕتۍ یِمے 2 لچھ رۄپیہِ یا 2 لچھ 10 ساس رۄپیہِ، یَتھ کامہِ ہسا چھِ 2 لچھ رۄپیہِ، 2 لچھ تہٕ 10 ساس۔ أمِس بِچارس آسان 2 لچھ آمٕتۍ اَتھ پٮ۪ٹھ خرچی، یا ییٖتنَس اَمہِ نِش کم رۄپیہِ 30,000 بٔچتنَس۔ أمِس چھِ یِم 30,000 وۄتھان گژھان ہور، أمِس چھِ پٮ۪وان یِمن کھۄرن رٹٕنۍ، ہاں، معٲفی منٛگٕنۍ کیٛاہ تام، بیٚیہِ بڑٕ ادبہٕ سان، کیونکہ أمۍ کٔر نا کٲم، کٔر نا بڑٕ ادبہٕ سان، کیٛاہ سا، اکھ چھُس منٛگان 2,000، بیٛاکھ 3,000، أمِس بِچارس چھِ دِوان رِشوت، ہُمن چھِنہٕ یٔڈٕے یِوان مٕکرِ، ہُمن ذلیلن چھِنہٕ یٔڈٕے یِوان، 50-50 ساس تنخواہ ٲسِن، رۄپیہِ لچھ لچھ تنخواہ ٲسِن، رۄپیہِ لچھ لچھ تنخواہ ٲسِن، توتہِ چھِنہٕ یِمن یٔڈ یِوان۔ أمِس بِچارس کتہِ گژھِ برکت؟ غریٖبس کتہِ دِ مُلٲزِم برونٛہہ پکنہٕ؟ ڈپارٹمنٹن ہُنٛد مُلٲزِم کتہِ دِ أکِس غریٖبس برونٛہہ پکنہٕ؟ رۄب سٕنٛز پکڑ چھُ، رۄبِ کاینات سٕنٛز لعنت چھُ وسان۔ کیٛاہ چھُ أکِس غریٖبس ظُلم کران؟ کیٛاہ چھُ أکِس غریٖبس ظُلم کران؟ کیٛاہ تۄہہِ تھوٚوا اَتھی ناو چاے غریٖبس ظُلم کرنہٕ خٲطرٕ؟ یَتھ ویٖڈیو کلپہِ منٛز اوس مےٚ یِہوٚے وَنُن، یہِ گژھِ نہٕ گژھُن کینٛہہ، کیونکہ یہِ چھُنہٕ سون اسلام دِوان اجازت کینٛہہ۔ اگر مےٚ لگہِ یہِ پَے، یِم چھِ ییٚمہِ آیہِ چاے رٹان، یِمن مٕکرٮ۪ن گژھِ نہٕ جنازٕ پرُن۔ بہٕ چھُس وَنان کھُلے عام، یِم تہِ چاے آسان وَنان رِشوتس، رِشوت آسان رٹان، یِمو تھوٚو ناو چاے۔ بہٕ چھُس وَنان، یِمن ما پٔرِو جنازٕ مٕکرٮ۪ن کینٛہہ، یِمن ذلیلن ما پٔرِو جنازٕ کینٛہہ، یِم چھِنہٕ جنازس لایق کینٛہہ۔ کیٛازِ؟ یِمن چھِ یہِ پَے، اسلام سون چھُ اتھ منع کران۔ 50,000 رۄپیہِ، لچھ رۄپیہِ تنخواہ رٔٹِتھ، یِمن چھِ تَمہِ پتہٕ یہِ اسلام منع کران، مت کٔرۍتو کٲنٛسہِ غریٖبس ظُلم، مت کٔرۍتو کٲنٛسہِ غریٖبس پٮ۪ٹھ تشدد۔ تان چھُکھ وَنان، فلٲنۍ چھُ اَسہِ ظُلم کران۔ ژےٚ پانہٕ چھُکھ پانے پننِس أمِس غریٖب بٲیِس پٮ۪ٹھ ظُلم کران۔ ژےٚ پانہٕ چھُکھ أمِس لۄکٹِس مُلٲزِمس پٮ۪ٹھ ظُلم کران۔ ایم ایل اے صٲب پانہٕ کران أمِس پٮ۪ٹھ ظُلم۔ کیٛاہ ژےٚ چھُے نا اسلامٕے پوٚرمُت؟ ژےٚ چھے نا اسلٲمی کِتاب پرِمٕژ؟ بہٕ چھُس وَنان تمامن عٲلمن، عالمِ دیٖنن، اَتھ پٮ۪ٹھ تُلتو مہربٲنی کٔرِتھ قدم۔ مت پرنٲوتو یِمن مٕکرٮ۪ن جنازٕ، یِم چاے آسان رٹان۔ یِمن ثٲبت آسہِ گوٚمُت، یِم چھِ چاے رٹان، مہ پٔرِو یِمن جنازٕ کینٛہہ۔ تِم مولوی تہِ درفہٕ در، یِم یِمن چھِ جنازٕ پرناوان، یِم پننِس پانس مولوی چھِ، علامہ چھِ وَنان پننِس پانس، تِمے پران کٕمن؟ چاے، یِم رِشوت رٹان، تِمن پران جنازٕ۔ مت پٔرتو یِمن مٕکرٮ۪ن جنازٕ۔ مت پٔرتو یِمن مٕکرٮ۪ن جنازٕ، مت کٔرتو پنُن ٹایم، مت کٔرتو ضایع۔ یِم یِمن چھِ جنازٕ پران، مت کٔرتو پنُن ٹایم ضایع۔ بہرحال، یتھ ویڈیو کلپہِ منٛز اوس مےٚ یِہوٚے ونُن، ییٚمِس اتھ متعلق مےٚ ونُن آسہِ، سُہ ہیٚکن ؤنِتھ، مگر بہٕ چھُس یی ونان، یِہنٛدِ سۭتۍ دیٖنِ اسلامس زکھ واتہِ، یِہنٛدِ سۭتۍ دیٖنِ اسلامس زکھ واتہِ، تِم چھِنہٕ جنازس لایق کینٛہہ۔ تِم گژھن سیوٚد تُلٕنۍ ترٛاوٕنۍ دبس، بس۔ یتھ ویڈیو کلپہِ منٛز اوس مےٚ یِہوٚے زیُن دیُن، کیونکہ یِہنٛدِ سۭتۍ دیٖنِ اسلامس بُلندی گژھِ، یِہنٛدِ سۭتۍ دیٖنِ اسلامس فٲیدٕ واتہِ، اور تِمن کٔرِو ریسپیکٹ، تِم چھِ ریسپیکٹس لایق۔ یِمن نہٕ سۭتۍ دیٖنِ اسلامس فٲیدٕ چھِ کینٛہہ، تِم چھِ بے عزتی لایق، تِمن کٔرِو بے عزتی۔ بہرحال، یتھ ویڈیوس اوس مےٚ یِہوٚے زیُن دیُن، تۄہہِ آسہِ ویڈیو اصل پٲٹھۍ توٚرمُت فکرِ۔ نٔیِس ویڈیوس تام کٔرِو انتظار۔ السلام علیکم۔